بیٚیہِ آزماوُن یار دوٚپُکھ۔ آزمٲوِتھ چھُم بیٚیہِ آزماوُن یار دوٚپُکھ۔ کتھ بوٗزِتھ کتہِ لگہِ نہٕ شاہس انکار دوٚپُکھ۔ آزمٲوِتھ چھُم بیٚیہِ آزماوُن یار دوٚپُکھ۔ کتھ بوٗزِتھ کتہِ لگہِ نہٕ شاہس انکار دوٚپُکھ۔ آہنگ روٚستُے میٲنِس غزلس بحرے رٲو۔ حضور صٲب، آہنگ روٚستُے میٲنِس غزلس بحرے رٲو۔ حرفن گیُنٛد گیُنٛد لفظن کر طومار دوٚپُکھ۔ یہِ شعر بطور خاص، لونچہِ گٔنڈِتھ یِم لو ہتہِ لو ہتہِ خواب زٕ ژور۔ لونچہِ گٔنڈِتھ یِم لو ہتہِ لو ہتہِ خواب زٕ ژور۔ کۄنٛگ درٛامٕژ تس برٛمراوُن بازار دوٚپُکھ۔ کۄنٛگ درٛامٕژ تس برٛمراوُن بازار دوٚپُکھ۔ رۄپہٕ بدنس پٮ۪ٹھ زوٗنہِ چھُ کھوٚنمُت چونُے ناو۔ بشیر زوگیرِس یہِ شعر، رۄپہٕ بدنس پٮ۪ٹھ زوٗنہِ چھُ کھوٚنمُت چونُے ناو، چوٗنہِ تِمے چھَس وُنہِ چھُ سُے انہار دوٚپُکھ۔ آدم زادو، آدم کتھ چھِ پاما تھٲو۔ آدم زادو، آدم کتھ چھِ پاما تھٲو۔ کوچس کوچس چھِکرِتھ از اخبار دوٚپُکھ۔ کوچس کوچس چھِکرِتھ از اخبار دوٚپُکھ۔ آزمٲوِتھ چھُم بیٚیہِ آزماوُن یار دوٚپُکھ۔ کتھ بوٗزِتھ کتھِ لگہِ نہٕ شاہس انکار دوٚپُکھ۔ تہٕ بیٛاکھ شعر، ییٚلہِ ییٚلہِ پننیو پردن پرٛژھمے دِلکُے حال۔ ییٚلہِ ییٚلہِ پننٮ۪ن پردن پرٛژھمے دِلکُے حال، تیٚلہِ تیٚلہِ باوُن زلوُن زلوُن شار دوٚپُکھ۔ تیٚلہِ تیٚلہِ باوُن زلوُن زلوُن شار دوٚپُکھ۔ تہٕ مقطع چھُ پیش خدمت، منساوو کیٛاہ دارس کھوٚت کوٚت تام حلیم۔ منساوو کیٛاہ دارس کھوٚت کُس تام حلیم۔ شامہٕ شفق وٕچھ نب گوٚو نارٕ نار دوٚپُکھ۔ منساوو کیٛاہ دارس کھوٚت کُس تام حلیم۔ شامہٕ شفق وٕچھ نب گوٚو نارٕے نار دوٚپُکھ۔ آزمٲوِتھ چھُم بیٚیہِ آزماوُن یار دوٚپُکھ۔ کتھ بوٗزِتھ کتھِ لگہِ نہٕ شاہس انکار دوٚپُکھ۔ تہٕ ٲخرس پٮ۪ٹھ تۄہہِ سارنٕے بُزرگن یہِ گُزٲرِش کہِ